علیکم دوستو، آز گوٚو سرینگرس منٛز أکِس سکوٗلس منٛز اکھ حٲدثہٕ پیش۔ دوستو، یُس یہِ سکوٗلُک ہیڈ ماسٹر بیٚیہِ اکھ ٹیٖچر، یِم مٲرۍ کٔمۍ تام اَتھ سکوٗلسٕے منٛز۔ دوستو، آخر یِم کٔمۍ مٲرۍ؟ TRF والیو کوٚرُکھ اکھ نوٹیفکیشن جٲری۔ تَتھ منٛز کیٛاہ ووٚنُکھ TRF والیو؟ دوستو، گۄڈٕنیتھ ہاوو بہٕ تۄہہِ ویٖڈیو کلپ اکھ، یِم ٹیٖچر یِم سکوٗلٕکۍ یِم کِتھ پٲٹھۍ چھِ برٛسان، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ تُہۍ کٔرۍزیو نہٕ ویٖڈیو سکِپ کینٛہہ، کیٛازِکہِ ییٚمہِ ویٖڈیو سۭتۍ لگیو تۄہہِ ہر کانٛہہ انفارمیشن پتہ۔ دوستو، TRF والیو ترٛووُکھ اکھ نوٹیفکیشن، سُہ ہاوو بہٕ تۄہہِ سکریٖن پٮ۪ٹھ۔ اتھ منٛز کیٛاہ ووٚنُکھ یِمو؟ یِمو ووٚنُکھ، أسۍ مارو نہٕ زٕہٕنۍ بے گُناہ۔ یِمو ہیوٚتُکھ نہٕ یہِ ذمہ کینٛہہ، أسۍ مٲرۍ یِم یا کینٛہہ۔ دَپان یِم ٹیٖچر اَتہِ مٲرِکھ، اکھ اوس یہِ زٔنۍ، یُس ہیڈ ماسٹر اوس اتھ سکوٗلس منٛز، یہِ ٲس سرینگرٕچ۔ دوستو، بہٕ ہاوو تۄہہِ ویٖڈیو کلپ اکھ، پتہٕ پکو أسۍ برونٛہہ کُن۔ یہِ چھُ واریاہ اِموشنل ویٖڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ دوستو، ٲخِر یِم کیٛازِ مٲرِکھ، یہِ چھُنہٕ وٕنہِ پوٗرٕ پتہ کہِ یِم کیٛازِ مٲرِکھ، مگر یِمو تہِ یِم مٲرِکھ، یہِ کٔرٕکھ واریاہ بٔڑ غلطی، کیٛازِکہِ سرینگرس پٮ۪ٹھ آیہِ اوترٕ یِتھۍ واریاہ واقعہ پیش، بیک ٹُو بیک اٹیک گٔے واریاہ سرینگرس منٛز، کیٛازِکہِ یَتھ کٔشیٖرِ ٲسۍ وَنان گۄڈٕنیتھ جنت، یِہوٚے جنت چھِ آز جہنمس منٛز گٔمٕژ تبدیٖل۔ بیٚیہِ اگر تۄہہِ میٛٲنۍ چینل وٕنہِ تہِ سبسکرایب کرنٲے چھو، میٛٲنۍ چینل کٔرِو جلدی سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔